اگر اس بیمار داری چھ آسان اس چھ وسان پتھر بہت کھوکھ یوتھ تامت ڈاکٹرس نش واتان اس چھ ڈی سی آفس اوڑ کلو میٹر دور اس چھ وہاں ڈسٹرکس من مگر اس چھ ڈسٹرکس من کہین اس چھ ترمت اور اس چھ یمن اگر فیس آس بھرن کی آس بھرن تمہ وز ژھانڈان اس یم وز روڈچ کت ام وز ژھانڈان کہین مسلہ کیا آسن پرسان کہین یس پرسن یوان آج یمو پگہ یمو اگر ات کان کام جاسس نیک اپری اوری یہ وور نس پھسکھ نکین گھان اس گھس اخ روڈ پین بی گھس اس میکڈم پہ تیل گھس اس رون اس گھس پکن لاج اس گھس سڑک اس چھ بیمار کان گھسان کین گھسان اس چھ اندر کنیت تمام خدایس پتن چھ چھ ہیکان اس بون کن وال اس چھ اپیل تمس کران اس گھس سڑک بی چھ سون مطابق کی اس چھ سڑک ضرورت تقریبا یت ست اٹھ رت تروک ڈرین بنوک یت کتھان مز تو پت گئی تم غبی پت ہاں یہ اس میکڈم دوک اس کرتو یہ روڈ ٹھیک تو یور چھن کہین حالانکہ اکہ دہ آئے اس یت میکڈم کتھانین تو سہ ہسا تروک بن کن سفارش والین تو اس تروک نا کہین ہلکہ بیہما واڈ زہ اس یہ واڈ زاڈ یہ ٹوٹل زس بی واڈس بی واڈس مجھے اس پیٹھ پورہ محلس مز بسان یہ سن سڑک پیٹھ پورہ گھنٹہ سکول پہ سٹاٹ تاکہ یت استانس تین اس یہ ام برہ ات زاس اکوہس مز آمت میکڈم تمچ این آئی ٹی تہ اس تمیک ایپلیکیشن تس اس سہ میکڈم حس کھوک سہ نیوک سہ دوک بیس ایریاس ون اس گزارش کران کہ یت سڑکہ دیتو تہ پانے نظر یت ضرورت میکڈمچ پریت کن ایریاس مز گو میکڈمائزڈ سوری روڈ مگر یت کورک نو ون تہ کہین